ہے، اَہن سا، ییٚکیٛاہ بہٕ ووتُس وٲنۍ دُکانَس پٮ۪ٹھ۔ ہے نا، گَرِ ٲسٕم کٲم تہٕ ییٚتہِ اوسُم نا تھوٚومُت ہُے، تہٕ تٔمِس پٮ۪ٹھ چھُم پنٛنہِ کھۄتہٕ زیادٕ بروسہٕ، کَریٛا غلط ییٚتٮ۪تھ۔ وَلہ بہٕ کَرَے پَتہٕ فون، تَلہ بیٚہہ ژٕ تیٚلہِ۔ نظر شٔنگِتھ کیٛاہ چھِ آرام کیٛاہ چھُ کَران ییٚتہِ۔ مومِن صٲبا۔ وَن حظ، وَن حظ۔ وۄتھ حظ، وۄتھ حظ، وَلہ۔ ہے، نہ، بَلا سہلٕے۔ ہے، کینٛہہ نہ چھُ، کَرٕ عٲش، ہے، چانہِ کھۄتہٕ کیٛاہ چھُ، کَرٕ عٲش۔ خریٖدار اوسا کانٛہہ پَکان کِنہٕ کِہیٖنۍ؟ اَہَن حظ، خریٖدار اَکھ حظ آو تہٕ بیٚیہِ اوس أکِس شیرُن تۄہہِ پَتہٕ دیُن۔ چلو، ٹھیٖک۔ شیٖرِتھ۔ تٔمِس ٲس اچھا، یِم ترٛایہِ تہٕ پونٛسہٕ ژےٚ؟ آ، نہ حظ، ترٛٲوِو مےٚ۔ وَلہ، ٹھیٖک حظ، اَدٕ، اَدٕ، آمٕتۍ، اَدٕ، اَدٕ۔ أمِس مومِن صٲبَس ووٚنُم زُو، توتہِ چھُم تھاوان خیال ییٚتٮ۪تھ دُکانَس، بیٚیہِ چھِ رۄپیہِ 10 اگر اٮ۪کاوُنٛٹَس یِن، سیوٚدُے چھُ ترٛاوان میٛٲنِس اٮ۪کاوُنٛٹَس۔ نَتہٕ چھِ أزٕکۍ سیلٕز مین آسان، یِم ٹاس چھِ دِوان، 500 چھِ 800ٕے ژھانٛڈان اَپٲری۔ وَلہ وۄنۍ، أمۍ سٕے چھُس حوالہٕ تھاوان، تیٚلے چھُ پَکان سیوٚد۔ السلام علیکم۔ السلام، تۄہہِ چھُ حظ بیٚیہِ نیُن کینٛہہ؟ وٕنہِ تہِ نِما بہٕ ییٚتھَس کینٛہہ، مےٚ کٔر سۄ غلطی، مےٚ کیٛازِ حظ؟ سامان۔ خٲرٕے چھا حظ؟ ہے، بہٕ گوٚوُس ٲدۍ بیٚیہِ کِس دُکانَس پٮ۪ٹھ، تٔمۍ دیُت مےٚ 1100۔ ہے، نہ حظ، بہٕ حظ وَنہٕ۔ تۄہہِ دیُتوٕ 650۔ تُہۍ حظ چھِو تٔمۍ بیکلٲمٕتۍ، یِم حظ چھِ دَزان یِم دُکان۔ ہے، کیٛاہ چھُکھ وَنان؟ ژٕ حظ چھُکھ درٛوگ کٕنان۔ بخۄدا مےٚ اوس ژےٚ پٮ۪ٹھ تیوٗتاہ بروسہٕ۔ سُہ مٲلِک تہِ بِچار آسہِ سونٛچان، مےٚ چھُنہٕ تٔمِس پٮ۪ٹھ بروسہٕ، سیلٕز مینَس پٮ۪ٹھ۔ ژٕ کَران زیادتی۔ نہ، سایڈَس مٲلِک تہِ آسہِ آمُت، بہٕ کَرٕ أمِس سۭتۍ کَتھ۔ السلام علیکم۔ وعلیکم السلام۔ ہے، مگر تۄہہِ پٮ۪ٹھ ٲس نہٕ ییٖژاہ اُمید۔ کیٛازِ حظ، مسلہٕ کیٛاہ گوٚو؟ تُہۍ کیٛازِ چھِو کرٛٮ۪کھ دِوان؟ ہے، یُس تۄہہِ سیلٕز مین اوسوٕ تھوٚومُت، تٔمۍ دیُت تیوٗتاہ درٛوگ۔ ہے، مےٚ مِلیو تَتھ وَلہ 550۔ تُہۍ کٔرِو ٹوٹل وٕچھِو تُہۍ، وَلہ دیُت تٔمۍ تیوٗتاہ درٛوگ۔ تۄہہِ دِمو بہٕ بِل تہِ، وٕچھ أمۍ کوٗتاہ تَلہٕ حظ بِل، تھاو حظ، بیٚہہ ژٕ، بیٚہہ ژٕ پَتھر، بہٕ حظ وٕچھِ بِل کیٛاہ۔ وَلہٕ حظ کینٛہہ، مےٚ اوس ژےٚ پٮ۪ٹھ بروسہٕ وَلہ تیوٗتاہ۔ یہِ، بیٚیہِ چھِ یِم زٕ ٲسۍمٕتۍ، تِم چھِ أمِس لیکھمٕتۍ۔ او، آ، یہِ حظ چھِ پوٚز۔ یِم حظ چھِ ژےٚ، یہِ حظ چھِ 1100 ٲسمٕتۍ واتان۔ تُہۍ ٲسِو وَنان، مےٚ چھُ اورٕ 1150 مِلان۔ ییٚتہِ دِمہٕ بہٕ ژےٚ 1100 رۄپیہِ۔ أمِس آسہِ حِساب گوٚمُت غلط، رُک، بہٕ کَرَس آلو، وٕچھو کیٛاہ وَنہِ۔ لا، مومِن صٲبا، یہِ کُن یہِ، مومِن صٲبا۔ ؤنِو حظ۔ ییٚمِس کیٛاہ چھُ دیُتمُت یہِ رۄپیہِ واریاہ درٛوگ، یہِ 1100 چھُ اوسمُت واتان۔ مےٚ حظ پَیی واللہ۔ ہے نا، غلط ما کوٚرُتھ کینٛہہ کِنہٕ نہ؟ نہ حظ، بہٕ کیٛاہ حظ غلط کَرٕ؟ نہ، مےٚ چھُ ضروٗری کیٛاہ تام مسلہٕ چھُ گوٚمُت، رُک۔ اوس نا 1100 واتان، باقٕے ترٛاوے بہٕ واپسٕے اٮ۪کاوُنٛٹ نمبرَس، چھُنہ حظ یِم ژےٚ۔ نہ حظ، بہٕ دِمو نمبر، مےٚ چھُ اٮ۪کاوُنٛٹ نمبر۔ وَلہٕ حظ، ٹھیٖک حظ چھُ۔ نمبر 9622۔ بِل تہِ کٔرٕے مےٚ ٹھیٖک، یہِ گٔے بِل، بیٚیہِ گوٚو سامان ییٚتھۍ منٛز تہِ۔ یہِ حظ رَٹَکھ کَر حظ عٲش۔ یہِ حظ چھےٚ غلطی گژھان۔ 2 hours later. السلام علیکم۔ وعلیکم السلام۔ ہے، بہٕ حظ آیس سۭتۍ بٕلَوَر شیرنہِ۔ کیٛاہ ٹھیٖک چھُو نا؟ ٹھیٖک حظ، کیٛاہ چھُ، کھوٗل مےٚ گرِ، اَتھ چھُ سُے موٹر تہِ، تار تہِ سُے۔ اَدٕ موٹر ہیٚکٮ۪س نا سُے ٲسِتھ، تٔمۍ اوسا یہِ تٔمۍ حظ ووٚن، دوٚپُن، اَتھ کوٚر مےٚ موٹر چینج۔ بیٚیہِ ترٛٲومَس تار تہِ نٔو۔ گوٚو اَپُز چھُن ووٚنمُت۔ اَہَن حظ، رۄپیَس 900 نی تٔمۍ، کَتھ نی تیٚلہِ 900 تٔمۍ؟ چلا، مومِن صٲبا، یوٗرۍ یہِ، مومِن صٲبا۔ عُبید صٲب آو شاید آز پھَسے۔ مےٚ باسان، أمۍ تہِ ووٚن اَسار صٲبَس اَسہِ کیٛاہ پرٛابلِم چھِ گٔمٕژ۔ ییٚکیٛاہ آوُس حظ۔ ؤنِو حظ۔ ہے، ییٚمِس کیٛاہ چھُ اَپُز ووٚنمُت، مےٚ ترٛووُے موٹر، یہِ آسہِ دَپان مےٚ کھوٗل یہِ وٕچھ گَرِ۔ حظ، یہِ چھِ اَمِچ بِل۔ مےٚ حظ پَیی۔ بیٚیہِ کُس موٹر تہِ یہِ تار گژھِ 900 رۄپیہِ؟ یہِ کُس تاوَن چھُ ییٚمِس ژھُنمُت؟ ہاں؟ غلطی حظ گٔے۔ نہ، ٲدۍ تہِ گوٚو ہُمِس کسٹمرس سۭتۍ یی۔ ژٕ وَن مےٚ، کران کیٛاہ چھُکھ ژٕ یہِ؟ ژےٚ پٮ۪ٹھ ہا چھُ مےٚ بروسہٕ۔ ہے، غلطی سُہ کریو مےٚ بروسہٕ، یَتھ کیٛاہ تاوَن چھُ ژھُنمُت، یِم کَم 900 چھِ کھٔتمٕتۍ۔ کیٛاہ حظ گٔے؟ چٲنِس بروسس چھُس بہٕ رٮ۪تہٕ وادن ترٛاوان دُکان ژےٚ اَتھِ۔ ژےٚ چھی یہِ پَے، بیٚیہِ ووٚنُتھ ٲدۍ مےٚ دیُت أمِس مُفتٕے شیٖرِتھ۔ یَتھ چھِ 900 رۄپیہِ، یِم کَم، مےٚ تَر تہٕ سمجھ موٹر کَتہِ اَمیُک۔ غلطی حظ گٔے۔ نہ حظ گوٚو نہٕ یور۔ ہے، نہ حظ، نہ حظ، 900 مےٚ حظ گٔے غلطی، بہٕ حظ دِمو تۄہہِ واپس، مےٚ حظ گٔے غلطی حظ گٔے۔ حِساب پَنُن، ژٕ ییٖزِن پَگہہِ پٮ۪ٹھ مےٚ حظ گٔے غلطی۔ نہ، ژٕ ییٖزِن پَگہہِ پٮ۪ٹھ، باسان مےٚ حظ ٲسۍ پونٛسہٕ ضوٚرَتھ، مےٚ حظ گٔے غلطی، وۄنۍ حظ ژٕ وَن زیادٕ مے، اگر ژےٚ بہٕ وَنَے نا، نہ، تیٚلہِ گوٚو۔ مےٚ حظ گٔے غلطی، وۄنۍ حظ نہ، نہ، ژےٚ کوٗتاہ چھُے ووتمُت، یہِ ترٛاوٕ بہٕ وۄنۍ۔ مےٚ حظ چھِ عیال مےٚ چھِنہٕ یہِ، نہ، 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 مےٚ گوٚو دُکانُک ناو مےٚ حظ چھِ گرِ بٲژ پانٛژھ حظ چھِ گرِ پٮ۪وان پَکناوٕنۍ۔ نہ، نہ، ژٕ نیر۔ کَرٕ نہٕ بہٕ أزکہِ دُبارٕ۔ مےٚ حظ گٔے غلطی، تُہۍ لٲگِو حظ اَسہِ CCTV اگر چانہِ موٗجوٗب نہ اوسُس سُہ تہِ لاگان کِہیٖنۍ۔ بہٕ اوسُس دَپان، نیٚچوٗ چھُ مےٚ تہِ، یہِ کَتہِ کَرٮ۪م غلط ییٚتہِ تھَس۔ ہے، مےٚ حظ چھُ گرِ عیال، وۄنۍ حظ گٔے غلطی، وۄنۍ حظ کَرٕ نہٕ بہٕ بار۔ وَلہٕ وۄنۍ اَکہِ لَٹہِ زَن ترٛاوَس، پَتہٕ کیٛاہ کَرَکھ؟ تَمہِ پَتہٕ اگر بیٚیہِ کوٚرُتھ پَتہٕ سوٗزِہا پنٛنِس عیالسٕے کُن، تِمَن کیٛاہ کھیٛاناوَکھ؟ حرامہ گوٚو ٲخٕر حرامٕے۔ سہلٕے حظ چھُ، وۄنۍ بار دُبار کٔرۍ زِ نہٕ یہِ غلطی۔ زٕہٕنۍ حظ، زٕہٕنۍ حظ۔ نیر، نیر، کر یَپٲرۍ کٲم وٲم۔ ییٚمہِ ویٖڈیوُک مقصد چھُ یُتُے یوت کہِ یِم أزِکۍ سیلٕز مین چھِ، تِم چھِ پنٛنِس دُکاندار مٲلکَس دِوان دھوکہٕ۔ تِکیٛازِ اگر چیٖز آسہِ 300، تِم چھِ کٕنان سُہ 400، تِم چھِ کٕنان اَمہِ منٛز تہِ 100 رۄپیہِ۔ بیٚیہِ چھِ گژھان دُکانُک ناو تہِ کھٔجِل، بیٚیہِ چھِ مٲلکَس تہِ ڈَلان تٔمِس پٮ۪ٹھ بروسہٕ یُس تٔمۍ تھوٚومُت چھُ آسان اَتٮ۪تھ۔ بہٕ چھُس یَژھان یُتُے یوت وَنُن کہِ اگر أسۍ حلال پٲٹھۍ کَماوو رۄپیہِ 10، سُہ چھِ گژھان حرام کہِ ساسَس بَجٲیَس برابر۔ بیٚیہِ چھِ اَسہِ تُہُنٛد سپورٹٕچ واریاہ ضروٗرت، تِکیٛازِ اَسہِ چھِ لَگان اَتھ واریاہ محنت ویٖڈیو بَناونَس، پَتہٕ ایڈِٹ کَرنَس۔ اَسہِ چھِ لَگان اَتھ کم سے کم 5-6 گٲنٛٹہٕ ایڈِٹ ہٮ۪تھ۔ بیٚیہِ اَسہِ گٔژھ تُہُنٛد سپورٹٕچ ضروٗرت آسٕنۍ صحیح۔ باقٕے اگر تۄہہِ سٲنۍ ویٖڈیو پَسنٛد یِنو، تیٚلہِ کٔرۍزیو فالو، سبسکرایب ضروٗر۔ باقٕے السلام علیکم۔